السلام علیکم عید چھ ین واجن تو پریت کن گرس من قربان کر قربان کران تو ماز سے بگروان ستھس پتہ حاضری تہ بنا تو آز بناو اکوٹے اخ خاص حاضری یت زن مزہ تس تو بیے کھین یہ ساری تو ومید سے تہ ازچ حاضری پسند تو تھی تہ بنو گر یہ عید حاضری تو بگرو سارن ہمسائ دوستن رشتہ دارن تو بیے کھیو پان تہ تو پکو کرو جلدی جلدی شروع پُجس ہیوٚت مےٚ یہِ کرٛہن ماز پیٖس اکھ تہٕ بیٚیہِ یہِ شِشنوڑ اکھ تہٕ یہِ تھاوٕ بہٕ اَصٕل پٲٹھۍ چھٔلِتھ اَمہِ پَتہٕ تھوٚو مےٚ پریشر کُکر کِس بانَس منٛز یہِ نٮ۪صٕب بانہٕ آب تہٕ یَتھ ترٛاو بہٕ نوٗنہٕ چَمچہٕ ڈۄڈ تہٕ بیٚیہِ ترٛاو بہٕ ییٚتہِ لیوٚمب اکھ چھٔلِتھ اَسہِ چھُ یَتھ کرٛہن مازَس تہٕ شوٗشَس گۄڈنٮ۪تھ پھٕکر دیُن أسۍ دِمو یَتھ ییٚتھۍ لیٚمبۍ آبَس منٛز پھٕکر اَمہِ سۭتۍ چھُ پَتہٕ یہِ سورُے مُشُک ژَلان یَتھ أسۍ رَلاوہون یہِ اَصٕل پٲٹھۍ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ کرٛہن ماز تہٕ شِشنوڑ ییٚتھۍ آبَس منٛز تہٕ سۭتۍ ترٛاوو أسۍ یِم لیٚمبۍ پیٖس زٕ تہِ تہٕ یَپٲرۍ زول مےٚ اِنڈَکشَن اِنڈَکشَنَس پٮ۪ٹھ تھاوٕ بہٕ یہِ پرٛیشَر کُکرُک بانہٕ تہٕ پٮ۪ٹھ تھاوہوس ڈَکھنہٕ تہٕ اَنو أسۍ وۄنۍ یَتھ گرٛٮ۪کھ یہِ چھُ اَسہِ گرٛٮ۪کناوُن صحیح پٲٹھۍ تہٕ گرٛٮ۪کھ یِتھُے تُلہٕ بہٕ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ تھوٚد تہٕ بیٚیہِ کینٛژھن مِنٹَن دِمو أسۍ یَتھ ییٚتھۍ آبَس منٛز پاک تہٕ پاک لٔگِتھ کَڑٕ بہٕ وۄنۍ یہِ شِشنوڑ تہٕ یہِ کرٛہن ماز الگ کُن یَتھ بانَس منٛز یا چھانہِ منٛز اَمہِ پَتہٕ چھَلہون أسۍ یہِ تٔرنہِ آبہٕ سۭتۍ صحیح پٲٹھۍ یُتھ یہِ خوٗن تہٕ بیٚیہِ یہِ مَل نیرِ یَتھ تہٕ تٔرنہِ آبہٕ سۭتی چھَلہون تہٕ اَمہِ پَتہٕ تھاوہون أسۍ یہِ الگ کُن کٔڑِتھ یَپٲرۍ أنۍ مےٚ تختہٕ مۄنٛڈٕر تہٕ تختہٕ مۄنٛڈرِ پٮ۪ٹھ تھاوٕ بہٕ یہِ کرٛہن ماز پیٖس تہٕ گۄڈنٮ۪تھ کَرو أسۍ ییٚمِس شرٛاپہٕ سۭتۍ یَتھ زیچھرٕ سان بٔڑۍ بٔڑۍ پیٖس شرٛاکھ چھِ آسان تیز تہٕ ہٮ۪سہٕ سانٕے چھُ اَسہِ یہِ یَتھ پیٖس کَرٕنۍ اَتھٕ چھُ بَچاوُن تہٕ پیٖس کٔرِتھ کَرو أسۍ یَتھ نیُک نیُک وۄنۍ یِتھ کٔنۍ بہٕ چھُس کَران یا یِتھ کٔنۍ أسۍ عام کَرٲنی چھِ گَرِ یَتھ شوٗشَس یا کرٛہن مازَس لۄکٕٹۍ لۄکٕٹۍ پیٖس لۄکٕٹۍ لۄکٕٹۍ پیٖس کٔرِتھ تھاوٕ بہٕ یہِ الگ کُن بانَس منٛز تہٕ کرٛہن مازَس کٔرۍ اَسہِ پیٖس وۄنۍ چھُ یہِ شِشنوڑ تہٕ یَتھ تہِ کَرٕ بہٕ یِتھَے کٔنۍ نِکۍ نِکۍ پیٖس ییٚلہِ تہِ اَسہِ کرٛہن ماز یا شِشنوڑ آسہِ نِکراوُن گۄڈنٮ۪تھ گژھِ تَتھ پھٕکر دیُن آبَس منٛز پَتہٕ گژھِ سُہ نِکراوُن یِتھ کٔنۍ چھُ اَتھ جلدی جلدی پَتہٕ پیٖس گژھان تہٕ شِشنٲڑِس پیٖس کٔرِتھ یِم نِکۍ نِکۍ ترٛاو بہٕ یِم ییٚتھۍ بانَس منٛز یَتھ منٛز أسۍ کرٛہن ماز ترٛاوو تہٕ یِم ہوا نٲڑ تہِ ترٛاو بہٕ ییٚتھۍ منٛزٕ یِمَن چھُ پَتہٕ ترٛکراے مَزٕ لَگان بانہٕ تھاو بہٕ سایڈَس کُن تہٕ یَپٲرۍ زول مےٚ بیٚیہِ گیس گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ پرٛیشَر کُکرُک بانہٕ بیٚیہِ اَتھ منٛز چھُ مےٚ آب نیُمُت آب گرم گٔژھِتھ ترٛاو بہٕ یَتھ لیٚدرِ چَمچہٕ اَکھ بیٚیہِ ترٛاووس یہِ رۄہَن تہٕ أدرَکھ پیسٹ اوٚڑ چَمچہٕ رَلاوہون صحیح پٲٹھۍ تہٕ ترٛاوو أسۍ وۄنۍ یہِ نیُک نیُک کٔرِتھ شوٗش تہٕ کرٛہن ماز ییٚتھۍ منٛزٕے تہٕ بیٚیہِ رَلاوہون پانہٕ ؤنۍ تہٕ رَلٲوِتھ تھاو بہٕ وۄنۍ یَتھ پٮ۪ٹھٕ ڈَکھنہٕ اَتھ چھِ اَسہِ گرٛٮ۪کھ اَنٕنۍ گۄڈنٮ۪تھ یُتھُے یَتھ گرٛٮ۪کھ یی تہٕ گرٛٮ۪کناوُن أسۍ یہِ کینٛژھن مِنٹَن بیٚیہِ تہٕ اَمہِ پَتہٕ چھَلہون أسۍ یہِ بیٚیہِ تٔرنہِ آبہٕ سۭتۍ تہٕ یہِ آب پھیٛانہوس تھاوہون سایڈَس کُن یَپٲرۍ زول مےٚ بیٚیہِ گیس گیسَس پٮ۪ٹھ تھوٚو مےٚ بیٚیہِ یِہوٚے پرٛیشَر کُکرُک بانہٕ تہٕ یَتھ منٛز ترٛاو بہٕ پھل تیٖل ہَنا زیادَے پَہَم تیٖل گَرم گٔژھِتھ ترٛاو بہٕ یَتھ یہِ زِرِ اوٚڑ چَمچہٕ وۄنۍ ترٛاوو أسۍ یہِ کرٛہن ماز تہٕ شوٗش ییٚتھۍ منٛز یَتھ اَسہِ پھٕکَر دِژیو تہٕ اَتھ چھِ اَسہِ وۄنۍ تٔلِنۍ دِنۍ أسۍ دِمو یَتھ تٔلِنۍ صحیح پٲٹھۍ یوٗت کال وۄنۍ یہِ ترٛوٚش ترٛوٚش تہٕ بیٚیہِ برٛاوُن گژھِ تَلہٕ چھُ مےٚ گیس تھوٚمُت فُل تہٕ فُلَس پٮ۪ٹھٕے تَلہون أسۍ یہِ صحیح پٲٹھۍ وٕچھِو حظ یہِ آو وۄنۍ تَلنہٕ تہٕ یَتھ کھوٚت پوٚس تہِ تہٕ بانہٕ کاوٕلۍ یَتھ کَڑو أسۍ یہِ ایٚکٕسٹرٛا تیٖل نٮ۪بَر تہٕ تھاوو سایڈَس کُن یہِ تھاوو بیٚیہِ گیسَس پٮ۪ٹھ تہٕ یَتھ ترٛاو بہٕ ییٚتہِ أنِتھ گَنٛڈٕ اَکھ نِکرٲیِتھ نیُک نیُک کٔرِتھ بیٚیہِ ترٛاوو أسۍ یہِ رۄہَن تہٕ أدرَکھ پیسٹ اَکھ چَمچہٕ بوٚڑ ہیوٗ تہٕ رَلاوہون صحیح پٲٹھۍ کَرہون ہلکہٕ فرٛاے کالی گَنٛڈٕ تھوڑا لایٹ برٛاوُن گژھِ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے تہٕ بہٕ ترٛاو یَتھ وۄنۍ کینٛہہ مَصالہٕ بہٕ ترٛاو یَتھ یہِ بٲدیان پاوڈَر اَکھ چَمچہٕ بیٚیہِ ترٛاوہوس یہِ ماز پاوڈَر میٖٹ مَصالہ اَکھ چَمچہٕ بیٚیہِ ترٛاوہوس وۄزٕلۍ مَرژٕوانٛگَن پاوڈَر زٕ چَمچہٕ مَرژٕوانٛگَن کوٗتاہ چھُو تُہۍ کھٮ۪وان تَمی حِساب ترٛٲیِو تُہۍ بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پاوڈَر اَکھ چَمچہٕ تہٕ بیٚیہِ ترٛاو بہٕ یَتھ یہِ بٕڈٕ ٲل پاوڈَر اوٚڑ چَمچہٕ تہٕ ییٚتی ترٛاوو أسۍ یَتھ نوٗن نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان تَمی حِساب ترٛٲیِو تُہۍ مےٚ ترٛوو ڈۄڈ چَمچہٕ بیٚیہِ ترٛاوہوس یہِ دانہِ وَل پٔترِ نیُک نیُک کٔرِتھ رَلاوہون أسۍ یہِ صحیح پٲٹھۍ تَلہٕ چھُ گیس لوٚتُے تہٕ لٔژھی پٮ۪ٹھ کَرہون یہِ کینٛژھن سیٚکَنڈَن أسۍ وۄنۍ تیار مےٚ اوس کینٛہہ برٛونٛہٕے تھوٚمُت یہِ ٹٮ۪مبَر ہِنٛدی آب وَزناونہٕ باپَتھ یَتھ پٔتلَس منٛز گَرم آبَس منٛز ترٛٲیِتھ تہٕ یَتھ دِمہٕ بہٕ وۄنۍ مۄٹھ
میٲنۍ چایہِ چھٲنۍ تہٕ یہِ ٹیمبر ہِنٛدی آب ترٛاو بہٕ ییٚتھۍ کرٛہن مازَس تہٕ شوٗشَس سۭتۍ تہٕ یہِ رَلاوہون أسۍ اَصٕل پٲٹھۍ بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ آبَس زٕ کَپ بَس آب چھُ ترٛاوُن کَمٕے اَمہِ پَتہٕ تھاوٕ بہٕ یَتھ وۄنۍ ڈَکھنہٕ تہٕ کَرہون أسۍ وۄنۍ کینٛژھن مِنٹَن تَیار یوٗت کالہِ آب شرٛپہِ وۄنۍ کینٛہہ مِنَٹ گٔژھِتھ چھُ سون ژَروَن وۄنۍ تَیار وٕچھِو حظ کِژھ حٲضری بَنے اَسہِ یہِ والَن بہٕ وۄنۍ بۄن تہٕ یَپٲرۍ أنۍ مےٚ یہِ پَلیٹ تہٕ یَتھ پَلیٹَس منٛز پھِرہون أسۍ یہِ أزِچ حٲضری وٕچھِو حظ کِژھ شوٗبِدار تہٕ بیٚیہِ مَزٕدار تہِ تہٕ ییٚمِس أسۍ یہِ سوزو پیوٗنٛتاہ پیوٗنٛتاہ تٔمِس یِیہِ واریاہ مَزٕ اِنشاء اللہ تہٕ وٕچھِو حظ زَبردست اَمہِ پَتہٕ اگر یہِ کٲنٛسہِ سوزٕنۍ آسہِ مےٚ چھُ یہِ کاغذوٗ پَلیٹ أتھۍ منٛز ترٛاوو أسۍ چَمچہِ سۭتۍ اوٚڑ پیوٗنٛتاہ تہٕ وۄنۍ کَرہون أسۍ یہِ بنٛد ژۄپٲرۍ یِم اَنٛدٕ وَٹہوس تہٕ تھاوہون سایڈَس تہِ بنٛد تہٕ پٮ۪ٹھٕ کَرہوس یہِ رَبَر بینٛڈ تہٕ تھاوہون اَمی سۭتۍ بنٛد تہٕ تھاوو أسۍ یہِ پَلیٹَس پٮ۪ٹھ تہٕ یِتھَے کٔنۍ کَرو أسۍ باقٕے تہِ تَیار تہٕ ہٮ۪کو أسۍ سوٗزِتھ باقٕیَن رِشتہٕ دارَن ہَمسایَن دوستَن تہِ تہٕ تِمَن یی اِنشاء اللہ ضٔروٗر مَزٕ اگر تۄہہِ تہِ آسِوٕ یہِ حٲضری پَسنٛد آمٕژ تُہۍ تہِ بَنٲیزیو تہٕ تۄہہِ سارنٕے میٛانہِ طرفہٕ وَژھِ وۄنۍ عیٖد مُبارک بِہِو رۄبَس حوالہٕ اَسَلامُ علیکُم